قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل ونعم المولى ونعم النصير. والحمد لله رب العالمين بارئ الخلائق أجمعين. ثم الصلاة والسلام على سيدنا وشفيع ذنوبنا وطبيب نفوسنا السيد الأمجد أبي القاسم محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين الذين أذهب عنهم الله الرجس وطهرهم تطهيرا. واللعنة الدائمة على أعدائهم منكري فضائلهم من الآن إلى يوم الدين. أما بعد، قال مولانا الرضا عليه الصلاة والسلام عن آبائه عن رسول الله صلى الله عليه وآله وسلم، عن جبرائيل، عن إسرافيل، عن لوح، عن قلم، عن الله سبحانه وتعالى. قال الله تعالى: ولاية علي بن أبي طالب صلوات الله عليهما حصني، فمن دخل بحصني أمن من عذابي. صلوات. جناب حضرت امام رضا صلوات اللہ وسلامہ علیہ نیشاپورس منٛز 124,000 محدثین شیعہ و سنہ اتھ جماعتس منٛز اکھ مہم اعلان کران کہ ولایت امیر المؤمنین علیہ الصلوۃ والسلام، بلکہ تشریح فرماوان ولایت امیر المؤمنین علیہ الصلوۃ والسلام کیٛاہ چھُ، امیُک اہداف کیٛاہ چھُ، امیُک مقصد کیٛاہ چھُ۔ اسہِ نِش چھِ یِم حدیث، چاہے سُہ ٲسِن عیون اخبار الرضا، بحار الانوار، نور الثقلین ٲسِن، یعنی حدیث متواتر چھُ اسہِ نِش۔ جناب امام رضا علیہ الصلوۃ والسلامن فرمو، کلمۃ لا الہ الا اللہ حصنی۔ یہِ کلمہ توحید لا الہ الا اللہ، یہِ چھُ پاک پروردگار سُنٛد قلعہٕ۔ یُس اتھ قلعس منٛز دٲخل سپُد، یہِ روٗد عذاب جہنم نِش محفوظ، الا بشرطها وشروطها۔ امہِ پتہٕ فرماوان جناب، انا من شرطها وشروطها۔ بیاکھ حدیث، الفاظن ہُنٛد چھُ تغییر أتھی پانے کران تشریح کہ کلمہ لا الہ الا اللہ مطلب کیٛاہ گوٚو، امیُک مقصد تہٕ اہداف کیٛاہ چھِ۔ امام فرماوان کلمۃ لا الہ الا اللہ، أتھۍ ممبرس پٮ۪ٹھ جناب فرماوان ولایت علی ابن ابی طالب حصنی۔ یعنی یُس اکھ مسلمان کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم پران چھُ، ییٖتِس کالس نہٕ اتھ سۭتۍ یہِ علی ولی اللہ پرِ، تیٖتِس کالس چھُنہٕ یہِ محفوظ کِہیٖنۍ تہِ۔ ییٖتِس کالس چھُنہٕ یہِ امنس منٛز کِہیٖنۍ تہِ۔ ییٖتِس کالس گٔے نہٕ اہداف توحید عطا کِہیٖنۍ تہِ۔ امام فرماوان ولایت علی ابن ابی طالب علیہ الصلوۃ والسلام۔ امام خمینی صٲب شرح حدیث عقل و جہل، اتھ منٛز پانے یِم شرح سب کران، فرماوان سید روح اللہ خمینی صٲب، کل مولود، ہر کانٛہہ اکھ زاے بچہِ، ولد علی فطرت الاسلام، یہِ ہسا زاو فطرت اسلامس پٮ۪ٹھ۔ امہِ پتہٕ پانے کران تشریح امام، فرماوان، الفطرة هي كلمة طيبة، لا إله إلا الله، محمد رسول الله، علي ولي الله، صلوات الله وسلامه عليه۔ یُس ولایت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام، یہِ چھُ أکِس اِنسان سٕنٛدِس فطرتس منٛز، یہِ چھُ یہِ ہٮ۪تھ زٮ۪وان۔ یعنی اکھ اشارہ اتھ کُن، أکِس مومنس کُن، یُس ولایت امیر المؤمنین علیہ الصلوۃ والسلام، تیٖتِس کالس چھُنہٕ أکِس اِنسان سُنٛد اسلام یا ایمان مکمل سپدان کینٛہہ، ییٖتِس کالس نہٕ اقرار کرِ ولایت امیر المؤمنین علیہ الصلوۃ والسلام۔ اسہِ نِش چھُ شاہد پاک پروردگار سٕنٛز آیت، کیازِ غدیر خُمس منٛز پاک پروردگار پانے کران وحی، "الیوم اکملت لکم"، آز کوٚر مےٚ تۄہہِ پٮ۪ٹھ مکمل کیٛاہ؟ اسلام، یہِ بنووُم دیٖن، اتھ کوٚرُم اتمام عطا کمہِ سۭتۍ؟ بولایت علی ابن ابی طالب صلوات اللہ علیہ۔ اگر أکِس اِنسان سُنٛد، یہِ چھُ سون اعتقاد، سون ایمان چھُ، یُس اِنسان فاقد ولایت علی ابن ابی طالب علیہ الصلوۃ والسلام چھُ، یہِ چھُ فاقد الایمان۔ یُس اسلام بدون ولایت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام آسہِ، یہِ چھُ ناقص الاسلام۔ کیازِ ولایت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھِ أکِس اسلامس، دین اسلامس اتھ پرفیکشن، کمال عطا کران، چٲنِس ایمانس کمال و اتمام عطا کران۔ ییٖتِس کالس نہٕ اکھ شخص دائرۂ ولایت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلامس منٛز داخل گژھِ، تیٖتِس کالس چھُس نہٕ یہِ عذاب جہنم نِش محفوظ کینٛہہ۔ امام کیٛاہ فرماوان؟ "أمن من عذابی فمن دخل"، یُس اتھ قلعۂ ولایت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلامس منٛز داخل سپُد، "أمن من عذابی"۔ اگر وۄنۍ یِہے حدیث أسۍ شیٖشس پٮ۪ٹھ تھاوون، یِتھ کٔنۍ ایمبولینس آسان لیکھِتھ چھُ الٹہٕ، اسہِ چھُ قراءت المتن احادیثس منٛز، اگر نہٕ سیوٚد یی سمجھ کُنہِ ساتن، کینٛہہ چیٖز پٮ۪وان الٹہٕ پرٕنۍ سمجھاونہٕ خٲطرٕ۔ اتھ چھِ أسۍ ونان عکس کرُن پٲدٕ۔ ایمبولینس چھِ أسۍ لیکھان، ایمبولینس پٮ۪ٹھ الٹہٕ چھِنہ لیکھان؟ کیازِ چھِ لیکھان الٹہٕ؟ یُتھ ڈرائیورس یا جہاز آسہِ چلاوان، أمِس یی سیوٚد اتھِ۔ یعنی معلوم چھُ گژھان، اگر نَے وۄنۍ کانٛہہ اتھ دٲیرس منٛز دٲخل گوٚو، کتھ منٛز؟ دائرۂ ولایتس منٛز۔ اسلامس کیٛاہ چھُ نقص؟ أمۍ سٕنٛدِس ایٖمانس کیٛاہ چھُ نقص؟ أمۍ سٕنٛدِس کلمس کیٛاہ چھُ نقص؟ اسہِ نِش ملت اہل بیت، مکتبۂ امام جعفر صادق علیہ الصلوۃ والسلامس نِش چھُ کرائٹیریا محبت اہل بیتُک ولایت امیر المومنین بلا فصل۔ دُنیاہس منٛز چھُ ہر کانٛہہ مہذب انسان، یُس مہذب انسان آسہِ، یِم چھِ اہل بیتن سۭتۍ محبت تھاوان، چاہے سُہ ہیوٚنٛد ٲسۍتن، چاہے سُہ کرسچن ٲسۍتن، چاہے سُہ یہوٗد ٲسۍتن۔ مُسلمانن ہٕنٛز چھِنہٕ کتھٕے۔ أسۍ چھِ ونان، یُس تہِ مہذب انسان آسہِ کائناتس منٛز، تُہۍ وٕچھِو، راتھ ماگمس منٛز، اوترٕ سرینگرس منٛز، امہِ پتہٕ اچھ گامس منٛز، یِم سانہِ اتہِ پنڈت بیٚنہِ آسہٕ، یِم درٛایہِ عزادار وٕچھِتھ تریش ہٮ۪تھ۔ کیازِ درٛایہِ یِم تریش ہٮ۪تھ؟ یِمن چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد۔ لبنانس منٛز یِم سٲنۍ عیسٲے مسیحی برادر چھِ، یِم چھِ سبیل تہٕ باقٕے اہتمام کران۔ کیازِ؟ یِمن چھُ محبت اہل بیتن سۭتۍ۔ یِم عراقس منٛز پگاہ تُہۍ سبیل وٕچھِو، تتھ منٛز چھِ اکثر آسان مسیحی برادری ہٕنٛدۍ، تِمو تہِ آسان پننہِ عقیدت حسابہٕ۔ یعنی دُنیاہس منٛز یُس تہِ کانٛہہ مہذب تہذیب یافتہٕ قوم آسہِ، تِمن چھُ اہل بیتن سۭتۍ محبت۔ مگر اسہِ نِش اسہِ نِش کیٛاہ چھُ اتھ محبتس معراج؟ امہِ محبتُک معراج چھُ ییٖتِس کالس نہٕ یہِ ولایت امیر المؤمنین مع بقیہ ائمہ معصومین صلوات اللہ علیہ، ییٖتِس کالس نہٕ اکھ شخص 12 امامن ہٕنٛدِس ولایتس تہٕ امامتس اقرار کرِ، ایمان تھایہِ، تیٖتِس کالس چھُنہٕ أمۍ سٕنٛدِس محبتس معراج یا کمال سپدان کینٛہہ۔ اگر أسۍ توحیدُک اعلان چھِ کران، اسہِ کیٛاہ پیوان گۄڈٕنیتھ کرُن؟ أکِس مُسلمانس چھُس بہٕ سوال کران، اکھ مُسلمان یُتھُے یہِ توحیدُک اعلان چھُ کران، یہِ کیٛاہ چھُ گۄڈٕنیتھ کران؟ یہِ چھُ گۄڈٕنیتھ برات کران۔ تُہۍ یُتھُے کلمہٕ پران، تُہۍ کیٛاہ پران گۄڈٕنیتھ؟ لا الہ، لا الہ، کٕہٕنۍ چھُنہٕ خۄداے۔ تُہۍ چھِو کائنات کٮ۪ن تمام نقلی، فرسوٗدٕ، خۄد ساختہٕ، الیکٹڈ، سلیکٹڈ، بنٲومٕتۍ، انگریوڈ، اتھو سۭتۍ، الیکشنو سۭتۍ، میٹنگو سۭتۍ، یِم تہِ خۄداے چھِ لُکو بنٲومٕتۍ، تِمن تُہۍ انکار کران۔ چھُنہ؟ ہر کانٛہہ مُسلمان چھُنہ؟ بعض خۄداے آیہِ میٹنگن منٛز بناونہٕ، بعض آیہِ بناونہٕ الیکشنو سۭتۍ، بعض آیہِ بناونہٕ پارلمنٹن منٛز، بعض آیہِ بناونہٕ محلہٕ کمیٹی منٛز۔ عربن منٛز اوس دستوٗر۔ یُس یہِ سقیٖفہٕ چھُ، یہِ چھُنہٕ نوٚو چیٖز کینٛہہ، یہِ چھُ جاہلیتس منٛز اوس۔ عربن اگر نوٚو چیٖز اوس کینٛہہ کران، حتیٰ کہ معموٗلی کتھِ اگر یِمن اوس نا ونُن، یہِ گٔے رُمال، کانٛہہ نفر اوس گژھان، ہندوستان گٔیو یہِ، سِنٛد آیو، أمۍ اوٚن اورٕ کپُر پارچا، اوٚنُن یہِ ژُکوٗنٛجر، زِ اَتھ کیٛاہ تھاوو ناو؟ اَمہِ پتہٕ ٲسۍ یِم سٲری سمان أکِس جایہِ، پتہٕ ٲسۍ وَنان اَتھ وَنو مِندیٖل، ٲسۍ وَنان مِندیٖل، مِندیٖل۔ یِم ٲسۍ سلیکشن یِتھَے کران۔ یِم خۄدا تہِ ٲسۍ یِمو بنٲومٕتۍ، لات و منات و عُزات، یِم ترٛےٚ، یِم تہِ ٲسۍ اَمے سلیکشن سۭتۍ، الیکشن سۭتۍ کھڑا گٔمٕتۍ۔ یہِ اوس نہٕ یِمن نوٚو قصہ کینٛہہ۔ یُتھُے أسۍ پران چھِ کلمہ لا الہ الا، چھِنہ پران لا الہ الا اللہ، مگر الا برونٛہہ یُس کلمہٕ چھِ پران، سُہ چھُ برات۔ واریاہ چھِنہ أسۍ کران اعتراض، ہے تبرا، تبرا، حتیٰ کہ سانٮ۪ن ممبرن تہِ چھُنہٕ سمجھی آمُت کلمہ توحید۔ سانٮ۪ن ممبرن تہِ ہیوٚتُن نہٕ وۄنۍ قرآن سمجھ یُن کِہیٖنۍ۔ أسۍ چھِنہ قرآنس منٛز پران، فمن یکفر بالطاغوت، فمن یکفر بالطاغوت۔ گۄڈٕنیُک شرط کیٛاہ چھُ؟ گۄڈٕنیُک شرط کیٛاہ چھُ کلمہ لا الہ الا اللہ محمد رسول اللہ علی ولی اللہ پرنس؟ فمن یکفر بالطاغوت، ییٚمۍ طاغوتس انکار کوٚر، سُہ ٲسِن ییٚمہِ زمانُک طاغوت، سُہ ٲسِن تَمہِ زمانُک طاغوت۔ طاغوت چھُ طاغوت آسان ہمیشہِ۔ یہِ اگر أسۍ پٔتِم طاغوت یَلَے ترٛاوو، تیٚلہِ چھُ اَسہِ فرعون تہٕ نمروٗد یَلَے ترٛاوُن۔ چھِنہ امریکہس منٛز واریاہ لُکھ وَنان، قرآن منٛز کٔڑِو اَجہِ آیتہٕ نٮ۪بر، اَسہِ چھُ تکلیٖف گژھان۔ یا یِتھ کٔنۍ سُہ ہندوستانس منٛز سُہ کیٛاہ یوگی اوس تٔمِس ناو کِنہٕ جوگی اوسُس ناو، مُسلمان بنیو سُہ، پتہٕ بنیو سُہ اُکنُے گوٚو سُہ، نہ گوٚو سُہ اورُک نہ گوٚو سُہ یورُک۔ سُہ تہِ اوس وَنان، کینٛہہ آیتہٕ کٔڑتو قرآن منٛز نٮ۪بر، اَسہِ چھُ تکلیٖف گژھان۔ یِتھَے کٔنۍ اگر اَسہِ تکلیٖفس وُچھ، پاک پروردگار کیٛاہ چھُ فرمان؟ فمن یکفر بالطاغوت، یُس تہِ کانٛہہ چیٖز سنتس خلاف آسہِ، یُس تہِ کانٛہہ چیٖز قرآنس خلاف چھُ، یہِ چھُ طاغوت۔ سُہ ٲسۍتن کانٛہہ تہِ چیٖز، سُہ ٲسۍتن چٲنۍ نماز، سُہ ٲسۍتن چون وضوٗ، سُہ ٲسۍتن چٲنۍ عزادٲری، سُہ ٲسۍتن چٲنۍ غیر عزادٲری، فروع دین ٲسِن غیر فروع دین، یُس تہِ قرآنس سنتس خلاف آسہِ، یہِ چھُ طاغوت۔ سُہ ٲسۍتن پتہٕ کانٛہہ نفر، سُہ ٲسۍتن کانٛہہ سسٹم، سُہ ٲسۍتن کانٛہہ نظام، یہِ چھُ طاغوت سورُے۔ پاک پروردگار کیٛاہ وَنان؟ فمن یکفر بالطاغوت۔ یپٲرۍ کیٛاہ ووٚنُن؟ تُہۍ ؤنِو لا الہ۔ یہِ فمن یکفر بالطاغوت چھُ انکار کتھ؟ تمام نقلی سسٹمن۔ فمن یکفر بالطاغوت ویؤمن باللہ۔ امہِ پتہٕ کیٛاہ کرِ یہِ کٲم؟ الا اللہ۔ یعنی گۄڈٕنیتھ کوٚر أمۍ تبرا، تبرا کٔرِتھ کیٛاہ واتہِ یہِ؟ تولاہس پٮ۪ٹھ۔ یُس تبرا چھُ، یہِ چھُ منزل۔ یُس تبرا چھُ، یہِ چھُ سُلم، یہِ چھُ ہیر، یہِ چھُ سۄ وتھ، یہِ چھُ سۄ راہ یُس أکِس انسانس خالص توحیدس نِش چھُ نِوان۔ اگر اسہِ تبرہی اسلام منٛز کوٚڑ، تیٚلہِ چھِ اسہِ کلمہٕ منٛز واریاہ کینٛہہ، نصف کلمہٕ کڑُن۔ چھِنہ واریاہ ونان فیشن، أسۍ چھِنہٕ تبرہی کِہیٖنۍ۔ تیٚلہِ پر اوٚڑُے کلمہٕ، پر الا اللہ، پر کہِ پٮ۪ٹھ کَنۍ اکبر مۄغل اوس پران الا اللہ۔ واریاہ صوٗفی یِم مۄغلو ٲسۍ بنٲومٕتۍ خۄد ساختہٕ صوٗفی، یِم ٲسۍ باقین خۄش کرنہٕ خٲطرٕ پران الا اللہ، الا اللہ۔ یِم ٲسۍ نہٕ پران لا الہ الا اللہ کینٛہہ۔ اسہِ نِش چھُ پرُن پوٗرٕ کلمہٕ، لا الہ الا اللہ، فمن یکفر بالطاغوت ویؤمن باللہ فقد استمسک بالعروۃ الوثقی۔ امہِ پتہٕ یُتھُے اکھ شخص کلمہ لا الہ الا اللہ پٔرِتھ، کفرس، طاغوتس، شیاطینن نِش برات حٲصِل کٔرِتھ، امہِ پتہٕ چھُ یہِ واتان کوٚت؟ فمن یکفر بالطاغوت ویؤمن باللہ فقد استمسک، استمسک، أمۍ کٔر تھپھ۔ کتھ کٔرٕن تھپھ؟ عروۃ الوثقی۔ عروۃ الوثقی مطلب کیٛاہ گوٚو؟ کوٚر۔ عروۃ الوثقی مطلب کیٛاہ گوٚو؟ کوٚر چھُنہ آسان رزِ لٲگِتھ۔ یُس رزِ کوٚر آسہِ، اَتھ چھُ وَنان عروہ۔ عروہ مطلب گوٚو، وثقی گوٚو مضبوٗط، مضبوٗط کوٚر۔ کَمیُک؟ یُس پاک پروردگار سٕنٛز رز چھِ۔ یعنی ییٖتِس کالس نہٕ اکھ شخص تبرا کرِ، امہِ پتہٕ تولا کرِ، تیٖتِس کالس واتہِ نہٕ اتھ کٔرِس تام کینٛہہ۔ کتھ کٔرِس تام واتہِ نہٕ یہِ؟ خۄداے سُنٛد مضبوٗط کوٚر۔ یہِ کوٚر کُس چھُ؟ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، "نحن عروۃ الوثقی"، محمد و آل محمد یِمے چھِ عروۃ الوثقی۔ ییٖتِس کالس نہٕ اکھ شخص تبرا کرِ، تیٖتِس کالس واتہِ نہٕ یہِ عروۃ الوثقیس نِش کِہیٖنۍ تہِ۔ ییٖتِس کالس نہٕ یہِ برات کرِ حٲصِل، تیٖتِس کالس واتہِ نہٕ یہِ۔ توے چھِ أسۍ کلمس منٛز پران، "وخلیفتہ بلا فصل"، یہِ چون وننُے چھُ برات تمام نظامو نِش۔ یہِ چون "وخلیفتہ" وننُے چھُ برات۔ یہِ چھُ اعلان۔ یہِ کوٚر کتھ چھُ لٲگِتھ؟ کتھ چھُ کوٚر؟ کوٚرِس گژھِ نا کینٛژھا آسُن یتھ أسۍ تھپھ کرو۔ ہواہس منٛز ما رٹون کوٚر؟ ہواہس منٛز ما رٹون کوٚر؟ پیغمبر فرماوان أتھۍ غدیٖر خُمس منٛز، "انی تارک فیکم خلیفتین"، بہٕ چھُس تۄہہِ درمیان زٕ خلیفہٕ تراوان۔ امام احمد ابن حنبل، اہل سنتن ہُنٛد امام، چھُ پننِس مسندس منٛز روایت کران کہ پیغمبر خداین فرمو غدیٖر خُمس منٛز، بہٕ چھُس تۄہہِ درمیان زٕ خلیفہٕ تراوان۔ کٕم حض خلیفہٕ یا رسول اللہ؟ کتاب اللہ و اہل بیتی، خداے سٕنٛز کتاب قرآن کریم بیٚیہِ اہل بیت۔ انی تارک فیکم ثقلین، بہٕ چھُس تۄہہِ درمیان زٕ ثقل، زٕ بار تراوان، قرآن تہٕ اہل البیت۔ کتاب اللہ و عترتی حبل اللہ من السماء الی الارض، یُس کتاب خدا بیٚیہِ اہل البیت، یہِ چھِ پاک پروردگار سٕنٛز رز، یۄس آسمان پٮ۪ٹھٕ زٔمیٖنَس تام متصل چھِ۔ اَتھ رزِ اگر ژےٚ تھپھ چھی کرُن، ضروٗری گژھِ اَتھ رزِ گژھِ کوٚر آسُن۔ تٔتھۍ کٔرِس چھِ وَنان ولایت علی ابن ابی طالب علیہ الصلوۃ والسلام۔ سٲنِس جوانَس چھُ ضروٗری سمجھُن، اَسہِ نِش چھُنہٕ کرائٹیریا ہنٛگ تہٕ منٛگ ہُہ نفر، یہِ نفر۔ أسۍ چھِ تٔمِس دوست تھاوان یُس علی علیہ الصلوۃ والسلامس دوست تھاوِ۔ اَسہِ چھُ سُہ دُشمن ییٚمۍ علی علیہ السلامس سۭتۍ دُشمنی کٔر۔ سُہ ٲسۍتن زبانہِ سۭتۍ، سُہ ٲسۍتن تلوار سۭتۍ، سُہ ٲسۍتن کتھِ سۭتۍ، سُہ ٲسۍتن پکنہٕ سۭتۍ، سُہ ٲسۍتن کانٛہہ تہِ شخص۔ أسۍ چھِنہٕ وٕچھان شخصیتن تہٕ یہِ کٔمۍ سُنٛد نیٚچوٗ چھُ، یہِ کُس چھُ۔ اَسہِ نِش چھُ معیارِ ایمان حب علی علیہ الصلوۃ والسلام۔ کیازِ جابر ابن عبداللہ الانصاری فرماوان، "کنا نعرف المؤمن والمنافق بحب علی علیہ الصلوۃ والسلام"۔ اَسہِ نِش چھُ معیارِ ایمان و معیارِ نفاق ولایت علی ابن ابی طالب علیہ الصلوۃ والسلامس۔ ییٚمۍ علی علیہ الصلوۃ والسلامس سۭتۍ وفا کوٚر، سُہ سانٮ۪ن تالہِ پٮ۪ٹھ، سُہ سانٮ۪ن چشمن پٮ۪ٹھ۔ ییٚمۍ أمِس سۭتۍ غدٲری کٔر، أمۍ أمِس سۭتۍ جنگ کوٚر، سُہ سانٮ۪ن قدمن بۄن۔ تٔمِس نہٕ اَسہِ تہِ جایی کانٛہہ۔ باقی چھِنہٕ اَسہِ ڈِسکس کرٕنۍ کٲنٛسہِ سۭتۍ، ژٕ کیٛاہ وَنان تہٕ ہُہ کیٛاہ وَنان۔ اَسہِ چھُ 1400 ؤری برونٛہہ فٲصلہٕ کوٚرمُت۔ سون شعار اوس کربلاہس منٛز تہِ یِہوٚے، "انی اسیر علی سیرت جدی و ابی امیر المؤمنین"۔ بس، جناب حسین علیہ الصلوۃ والسلام، واریاہ چھِنہ لُکن ونان امام حسین علیہ الصلوۃ والسلامُن خطبہٕ، امام حسین علیہ الصلوۃ والسلامُن خطبہٕ، ٹھیٖک چھُ۔ امام حسین علیہ الصلوۃ والسلامن کٔژ سیرتہٕ کر بیان اتھ خطبس منٛز؟ سیرتان، بس زٕ سیرتہٕ، سیرت رسول اللہ و سیرت امیر المومنین علیہ الصلوۃ والسلام۔ بیٛاکھ کانٛہہ سیرت چھِنہٕ جناب حسین علیہ الصلوۃ والسلامن مٲنمٕژ کٕہٕنۍ۔ جناب زہرا علیہ الصلوۃ والسلام، أمۍ کۄس سیرت مٲنۍ؟ زٕے سیرت، سیرت نبی تہٕ سیرت علی علیہ الصلوۃ والسلام۔ اسہِ نِش تہِ چھُ سُے معیار، سیرت نبی محتشم جناب محمد مصطفیٰ، بیٚیہِ سیرت امیر المومنین علی ابن ابی طالب علیہ السلام۔ أکِس نفرس خٲطرٕ چھُ ضروٗری یتھ زمانس منٛز، کیازِ وٕنکیٚنس چھُ ہر کانٛہہ شخص یلغار کران، کٔمِس کٔمِس سۭتۍ آسہِ محبت تھاوُن، اسہِ چھُنہٕ کٕہٕنۍ غرض تتھ سۭتۍ۔ یُتھُے لُکھ محبتس پٮ۪ٹھ یِوان، بعض لُکھ چھِ جانورن سۭتۍ تہِ محبت کران۔ أسۍ چھا کٲنٛسہِ رُکٲوِتھ، ژےٚ کیازِ چھُتھ گرِ ہوٗن تھوٚومُت؟ أسۍ چھا کٲنٛسہِ ونان، ژےٚ کیازِ چھُے بیٛارِ سۭتۍ محبت؟ اڑیو لُکو چھِ سۄرپھ تہِ پٲلمٕتۍ، اڑیو لُکو چھِ بِچ تہِ پٲلمٕتۍ، تِمن سۭتۍ محبت۔ ژےٚ ییٚمِس سۭتۍ محبت چھِ، ژےٚ یُس پالُن چھُے ژٕ پالُن، ژےٚ چھُے مُبارک، مگر مےٚ چھِ پننِس گرس رٲچھ کرٕنۍ، مےٚ چھِ پننِس دیٖنس رٲچھ کرٕنۍ، مےٚ چھُ پننٮ۪ن جوانن تبلیغ کرُن۔ یُس اسہِ نِش ریڈ لاین چھُ، یُس خط احمر چھُ اسہِ نِش، سُہ چھُ غدیٖر خُم۔ یۄس اسہِ نِش ولایت چھِ، سۄ چھِ ولایت امیر المومنین علیہ الصلوۃ والسلام۔ یُس اسہِ نِش نظام چھُ، سُہ چھُ 14 معصومیٖنن ہُنٛد نظام، امہِ ورٲے چھُنہٕ بیٚیہِ کانٛہہ نظام اسہِ نِش۔ یِم چھِنہٕ میٲنۍ کلام کینٛہہ، یہِ چھِ جناب فاطمہ زہران دربارس منٛز اعلان کوٚرمُت۔ خطبہٕ پٔرِو یِہُنٛد۔ جناب فرماوان، یۄس سٲنۍ ولایت چھِ، یۄس غدیٖر خُمس منٛز پیغمبر صٲبن اعلان کوٚر، ولایت علی علیہ الصلوۃ والسلام، یِہوٚے چھُ نظام۔ یۄس اُمتس بچایہِ فرقہٕ بٲزی نِش، سُہ کیٛاہ چھِ؟ سٲنۍ امامت۔ امام جعفر صادق علیہ الصلوۃ والسلامس نِش آیہِ واریاہ نفر، وحدت، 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 اتحاد، اتحاد۔ ووٚنُس، ٹھیٖک ہے چھُ۔ ووٚنُس، سٲری مُسلمان گٔژھِو جمع قرآنس تہٕ عترتس پٮ۪ٹھ، اتحاد گژھِ پانے۔ ییٖتِس کالس نہٕ تمام مُسلمان پیغمبر اسلامن یۄس وصیت چھِ کٔرمٕژ غدیٖر خُمس منٛز، یۄس امام مسلم صٲبن صحیح مسلم شریفس منٛز چھِ درج کٔرمٕژ، یۄس مشکات المصابیحس منٛز چھِ درج کٔرمٕژ، یۄس امام احمد صٲبن چھِ درج کٔرمٕژ، یۄس علماء اہل سنہ والجماعتو پننٮ۪ن صحیح کتابن تہٕ سنن منٛز چھِ درج کٔرمٕژ، ییٖتِس کالس نہٕ اُمت مسلمہ تتھ وصیتس پٮ۪ٹھ جمع گژھِ، تیٖتِس کالس گژھِ نہٕ اتحاد اسہِ کِہیٖنۍ تہِ۔ کیازِ پیغمبر صٲبن ترٲے زٕ چیٖز، کتاب خداے تہٕ اہل بیت علیہ الصلوۃ والسلام۔ امام جعفر صادق علیہ الصلوۃ والسلام چھُ یتھ اُمتس دعوت دِوان، اے اُمت رسول اللہ صلی اللہ علیہ وآلہ وسلم، اگر ژٕ یژھان چھُکھ تمام مسلمان گژھن اکھ گژھٕنۍ، ولہٕ أسۍ گژھو غدیٖر خُمس پٮ۪ٹھ جمع، تٔتھۍ کلمہ پاکس پٮ۪ٹھ جمع، یتھ پٮ۪ٹھ أسۍ پیغمبر صٲبن ترٲے۔ سٲنۍ کوٗشِش تہِ چھِ سۄے، یُتھُے أسۍ وَنان اتحاد بین المسلمین، أسۍ تہِ سُے دعوت دِوان، یَتھ أسۍ پیغمبر صٲبن ترٲے، تمام مُسلمانن پَزِ توٚتھُے رجوع کَرُن، نہ اکھ قدم پتھ، نہ اکھ قدم برونٛہہ۔ غدیٖر خُمس نِش پیغمبر صٲبن ترٲے قرآن تہٕ اہل بیتن پٮ۪ٹھ، ییٖتِس کالس نہٕ تمام اُمت اَتٮ۪تھ جمع گژھِ، تیٖتِس کالس گژھِ نہٕ فٲصلہٕ کُنہِ چیٖزس۔ اگر نَے فٲصلہٕ گوٚو، تیٚلہِ انت فی واد و انا فی واد۔ ژٕ پننِس باغس منٛز، بہٕ پننِس باغس منٛز۔ ژےٚ پنٕنۍ پوش مُبارک، مےٚ پنٕنۍ گۄلاب مُبارک۔ نہ مےٚ چون ملال، ژےٚ میون۔ وۄنۍ آسہِ سُہ احمق نفر یُس أمۍ سٕنٛدِس باغس منٛز گژھِ، یا بیٚیِس دِمہٕ بہٕ پننِس باغس منٛز یِنہٕ تہٕ پتہٕ وَنہِ مےٚ سُہ، اگر نَے ژےٚ فلٲنۍ مونتھن تہٕ ژےٚ یِتھ کٔنۍ مونتھن، پتہٕ چھُکھ ژٕ ولدٕ یِتھ کٔنۍ۔ نہ، یہِ چھُ ژےٚ خلل، یعنی یہِ چھُ یہِ نامردن برونٛہہ کنہِ یہِ شخص تقریر کران۔ یہِ شخص کٔرِتن مردن برونٛہہ کنہِ تقریر، یُس نہٕ کٲنٛسہِ مانہِ، تٔمۍ سٕنٛدِس نسلس منٛز چھِ کینٛہہ زیادگی۔ اگر مردن برونٛہہ کنہِ کرِ کتھ، تہِ علی سٕنٛدۍ شُرۍ یِم مرد چھِ آسان، تِمن تگہِ أمِس جواب دیُن برونٛہہ کنہِ۔ ممبر علیس پٮ۪ٹھ بیٚہہِ اسہِ جناب زہراہس خلاف دِنہِ یِتھ کٔنۍ فتوا۔ کان فی قلب فاطمہ شیء لہما۔ اس لیے اکھ انسان اگر أمِس دعوت اتحاد چھُ دیُن، سُہ گوٚو کتھ دٲیرس اندر اندر؟ حدیث ثقلینس اندر اندر۔ نہ ثقلین نٮ۪بر اکھ قدم، نہ ثقلین اندر زیادٕ اکھ قدم۔ یۄس سٲنۍ منزلت چھِ، أسۍ چھِ مطیع، پیروکار کتاب اللہ بیٚیہِ عترت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اکھ صلوات پٔرِو محمد۔ امام حسین علیہ الصلوۃ والسلام سُنٛد مشن تہِ اوس یِہوٚے، امام حسینُن دعوت تہِ اوس یِہوٚے۔ امام حسینن ووٚن بار بار یِہوٚے کتھ، غدیر خم، سۄ وصیت پیغمبر صٲبٕنۍ۔ تُہۍ وٕچھِو، جناب حسین چھا ونان کربلاہس منٛز، فینا وصیت، اسہِ متعلق چھِ پاک پروردگارن تہٕ تٔمۍ سٕنٛدۍ رسولن وصیت کٔرمٕژ۔ کۄس وصیت؟ یِم وارث ائمہ چھِ، یِم وارث رسول اللہ چھِ، یِم وارث 124,000 پیغمبر چھِ، تِم چھِ یِمے 12 امام۔ یُس أسۍ قرآنس منٛز چھِ أسۍ بار بار پران، وتواصوا بالحق وتواصوا بالصبر، سُہ چھُ حق جناب زہرا صلوات اللہ علیہا، سُہ چھُ صبر حسین علیہ الصلوۃ والسلام۔ سون درسگاہ چھُ دۄن چیٖزن پٮ۪ٹھ امِچ بُنیاد، سُہ گوٚو تولی تہٕ تبری۔ اگر سانہِ مکتب منٛز یِم زٕ چیٖز کٔڑۍ، امہِ پتہٕ روزِ نہٕ تشیع باقٕے کِہیٖنۍ تہِ نہٕ۔ یۄس بانی تبری چھِ، یۄس بانی تولی چھِ، جناب فاطمہ زہرا صلوات اللہ علیہا۔ امیُک بانی چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ امِچ بنا تھٲو پانہٕ پاک پروردگارن، فمن یکفر بالطاغوت ویؤمن باللہ۔ وۄنۍ اگر ملال چھِ کٲنٛسہِ، تٔمِس چھِ قرآنس پران۔ جناب حسین علیہ الصلوۃ والسلام سُنٛد مشن چھُ صبر۔ اور کیٛاہ ونن بٔنِن لُکھ، مگر اسہِ چھِ پننہِ جایہِ پننٮ۪ن بچن، پننٮ۪ن جوانن، پننٮ۪ن بیٚنٮ۪ن وصیت کرٕنۍ۔ أسۍ چھِ مکتبِ جناب امیر المومنین فاطمہ زہرا سۭتۍ وابستہٕ۔ اگر اورٕ بد زبٲنی تہِ گژھِ، اسہِ چھُنہٕ امیُک ملال کِہیٖنۍ تہِ۔ اگر اورٕ کینٛہہ تہِ ونن، یورٕ گژھِ نہٕ دِلس پٮ۪ٹھ نیُن کینٛہہ۔ انسانس گژھِ فخر آسُن امہِ وِزِ۔ بعض سٲنۍ جوان چھِ فوراً امہِ وِزِ ریئیکشن کران، أمۍ نفرن کیازِ ووٚن اسہِ یِتھ کٔنۍ؟ أمۍ ووٚن رٲفض۔ اسہِ چھُ افتخار، الحمدللہ، ونرفض جبت و طاغوت۔ یہِ چھُ اسہِ افتخار، حتیٰ کہ خلقنا بفخار الرافضیہ، أسۍ چھِ آمٕتۍ رٲفض کوندِ منٛز تیار کرنہٕ۔ کرٛال چھُنہ کوندِ بَران، تَتہِ چھِنہ کتٕر گژھان، اَسہِ چھِ کترٕے، اَسہِ چھِ خمیٖرٕے رٲفضی۔ وۄنۍ پام چھُ تہٕ کیٛازِ چھُ پام؟ اگر اَمہِ پتہٕ تہِ وَنہِ بیٚیہِ کینٛہہ، یورٕ گژھِ نہٕ دِلس نیُن کینٛہہ، یورٕ گژھن زٕ رکٲژ شُکران چھِ پرٕنۍ، مےٚ آوا یہِ دِنہٕ کتھ دیٖنہٕ کِس معاملس منٛز پام، کیٛازِ میون جُرم چھُ محبت اہل بیت صلوات اللہ علیہ۔ یورٕ گژھِ الحمدللہ لیکھُن، الحمدللہ رب العالمین۔ یورٕ گژھِ نہٕ انسانس شرارت کھسُن کینٛہہ، یُس تہِ وَنہِ تیٖس وَنہِ۔ یورٕ گژھِ صرف کرُن الحمدللہ رب العالمین، شُکر تٔمِس ذاتِ پاکس کُن، ییٚمۍ أسۍ، یعنی أسۍ کٕم؟ سون وجوٗدٕے چھُنہٕ کینٛہہ، سٲنۍ ذاتٕے چھَنہٕ تِمن ذاتِ اقدس، سُہ عیال حسین علیہ الصلوۃ والسلام، سۄ جناب زینب کبریٰ صلوات اللہ علیہا، جناب ام کلثوم صلوات اللہ علیہا، جناب زین العابدینس کھۄتہٕ چھا أسۍ؟ یُتھُے جناب زین العابدین علیہ الصلوۃ والسلام یزید علیہ اللعن سٕنٛدِس دربارس منٛز ٲسۍ، باغی باغی کٔرِتھ ٲسۍ ونان، خارجی خارجی کٔرِتھ ٲسۍ ونان، رافضی رافضی کٔرِتھ ٲسۍ ونان جنابن۔ جنابس گوٚو ملال تمیُک، حتیٰ کہ روایت چھِ جناب زینب کران گِلہٕ، دپان، میانہِ بایہِ حسین، بہٕ ونہٕ ہے ژےٚ مےٚ کیُتھ سفر کوٚر، بہٕ ونہٕ ہے ژےٚ مےٚ کیُتھ سفر کوٚر، یکسر لسانی، مگر میٲنۍ زبان چھنہٕ اجازت دِوان بہٕ ونے ژےٚ یِم شٲمی کٕم پام ٲسۍ اَسہِ دِوان۔ سمونا خارجیہ، یِم ٲسۍ وَنان اَسہِ خارجی، یِم ٲسۍ اَسہِ وَنان رٲفضی، یِم ٲسۍ اَسہِ وَنان واریاہ کینٛہہ چیٖز۔ اَسہِ کوٚرُے باے سورُے برداشت۔ دربارِ یزیدس منٛز آز تہِ چھُ، آز تہِ تتھ مسجد منٛز، یِمن کٔرِو کانٛہہ مدد، بشانِ محمد و آلِ محمد صلوات۔ أمِس کٔرِو مدد، أمِس کٔرِو مدد۔ بیٛاکھ صلوات پٔرِو۔ دربار یزیدس منٛز اگر تُہۍ گٔژھِو، سُہ شامٕچ مسجد، تَتہِ چھُ آز تہِ سۄ سنت جٲری۔ ژۄن کوٗنن پٮ۪ٹھ چھِ ژور نفر کھڑا گژھان تہٕ اذان دِوان۔ آز تام چھِنہٕ کُنہِ مٔشیٖدِ منٛز ییٖتۍ مؤذن آسان کینٛہہ۔ ژۄن کوٗنن منٛز ژور نفر شور کران اذانہٕ وِزِ۔ سُہ وقت کران تِم یاد، ییٚمہِ وِزِ جناب زین العابدین علیہ الصلوۃ والسلام ممبر معاویہس کھوٚت، ممبر یزیدس کھوٚت، تتہِ خطبہٕ دیُتُن۔ شامس منٛز دیُت خطبہٕ جناب زین العابدینن۔ یُتھُے امام فرماوان، پنُن تعارف دِوان، دپان، بہٕ کُس چھُس؟ دپان، انا ابن زمزم والمروہ، انا ابن حلۃ والمنیٰ، انا ابن کعبۃ والمدینہ۔ اے شٲمیو، بہٕ حض چھُس نہٕ بٲغی، أسۍ حض چھِنہٕ مُجرِم۔ یُس آبِ زمزم مُسلمان أچھن چھُ متھان، بہٕ حض چھُس اَمیُک وٲرِث۔ یتھ خانہ کعبس تُہۍ گژھان چھِو حجر اسودس بوسہٕ کرنہِ، بہٕ حض چھُس تمیُک وٲرِث۔ بہٕ حض چھُس امہِ کعبُک وٲرِث۔ بہٕ حض چھُس حلہ تہٕ منہُک وٲرِث۔ بہٕ حض چھُس رسول اللہ سُنٛد فرزند۔ دپان، یہِ ٲسۍ ونٲنی، اذان گٔے ژورو طرفو، اشہد ان محمد رسول اللہ۔ جناب ونان، اے مؤذنا، ژٕ رُک۔ اے یزید، ژٕ وَن، یہِ محمد رسول اللہ چھا چون جد کِنہٕ سون جد؟ اے یزیدا، یِم چھِنا محمد رسول اللہ سٕنٛز کورِ؟ یہِ چھُنا محمد رسول اللہ سُنٛد عیال؟ ژےٚ کوٚرتھا نا محمد رسول اللہ سُنٛد عیال تیر و تیغ؟ ژےٚ کوٚرتھا نا جناب حسین علیہ الصلوۃ والسلام خۄشک حلق ذبح؟ ژےٚ اوٚنُتھ نا تٔمۍ سُنٛد سر 1800 کلومیٹر پکنٲیِتھ یتھ دربارس منٛز؟ اے یزیدا، یہِ چھُنا أمۍ سٕے حسین سُنٛد سر؟ اتھ دہانس اوس نا سون باب بوسہٕ دِوان؟ اللہ اکبر۔ جناب زینبس یُتھُے پرٛژھُکھ، شامس منٛز کیٛاہ باسیو ساروی کھۄتہٕ سخ؟ دوٚپُن، یزدٕنۍ چھیر تہٕ یزدٕنۍ ہیر۔ یزدُن سُہ عصا، عصایہِ خیزران، بیٚیہِ یزدٕنہِ ہیرِ کھسُن۔ یزدٕنہِ ہیرِ کھسُن جناب زینب سُنٛد۔ اللہ اکبر۔ ضروٗر آسن کٔرمٕژ یاد پنٕنۍ موج فاطمہ زہرا یُتھُے زن دربارس روایت کران، نقل چھِ روایت گٔمٕژ، دپان ہیرِ کھسان کھسان یکدم بیٖٹھ پتھر، ووٚنُن، وا اُما، اے میٲنۍ موج فاطمہ زہرا۔ عرض آو کرنہٕ، تۄہہِ کیٛازِ پیوٚو یاد موج؟ مےٚ پیٚیہِ موج یاد، یُتھُے زن دربارس منٛز کھڑا ٲس۔ مگر تٔمِس اوس نا بوے حسن تہٕ بوے حسین آسہٕ بدلہٕ۔ جناب زہرا صلوات اللہ علیہا یُتھُے دربار گٔے، تٔمِس اوس جناب حسین آسہٕ بدلہٕ تھپھ کٔرِتھ۔ مگر جناب زینب کبریٰ آس، سۄ بنیٛا بیمار سٕنٛز آس۔ اللہ اکبر۔ یکدم بیٖٹھ جناب زینب صلوات اللہ علیہا زمینس پٮ۪ٹھ۔ وا اُما فاطمۃ الزہرا۔ فضا کران عرض، کیٛازِ پیٚیو موج یاد؟ ووٚن، مےٚ پیوٚو سُہ دربارُک منظر یاد۔ سٲنۍ موج فاطمہ زہرا صلوات اللہ علیہا، سۄ کھٲجِکھ تَتھ دربارس، أسۍ کھٲجِکھ ییٚمِس شرٲبۍ سٕنٛدِس دربارس۔ اللہ اکبر۔ و یزیدن لعینن دربار سجومُت، دربار سجرومُت۔ خیزران چھِ بہٕ کتھ چھِ ونان؟ أسۍ چھِ ونان کہِ چوبہِ خیزران۔ بامبو چھُنہ آسان، بامبو۔ نرکون چھُنا نرکون آسان، اَمیُک ڈنڈٕ چھُ آسان واریاہ زیوٗٹھ۔ اَتھ چھِ عرب وَنان خیزران۔ نرکانیُک ڈنڈٕ اوس یزیدس اَتھس کٮ۪تھ۔ جناب حسین علیہ الصلوۃ والسلام سُنٛد سرِ اقدس اوسُن دوٗر تھوٚومُت تشتہِ پٮ۪ٹھ نُمٲیش کرنہٕ خٲطرٕ۔ آلو دیُتُن ابو تراب سٕنٛز کوٗر کوٚچھ چھِ یِمن منٛز۔ اگر سید چھُ یتھ مجلس منٛز، مےٚ دیٖزیو معٲفی۔ ابو ترابٕنۍ کوٗر کۄس چھِ؟ جناب زینب دپان، ناگہان بیچارٕ کوٗر آو پتہٕ۔ اکھ نگاہ آسن کٔرمٕژ جناب عباس علیہ الصلوۃ والسلامس۔ بیٛاکھ نگاہ آسن کٔرمٕژ سرِ حسین علیہ الصلوۃ والسلام۔ اللہ، اللہ اکبر۔ یزید لعنتی کیٛاہ کران؟ یہِ چھُ بخیزران، یہِ نرکان، یہِ چھُ آسہٕ تھوٚومُت اَتھس کٮ۪تھ۔ دپان حسین شہید کربلاہس اوس یِمن پھٔٹمٕتٮ۪ن، تریشہِ ہتٮ۪ن، تِمن زخمی وٕٹھن امہِ لورِ سۭتۍ گِنٛدان۔ دندانہِ اقدس اوٚنُن امہِ چیرِ سۭتۍ پھٕٹرِتھ۔ اللہ اکبر۔ جناب زینب کبریٰ نٮ۪بر نیران، بہٕ گٔیَس ابو تراب سٕنٛز کوٗر یزید۔ اے یزید، چانہِ غلام کورِ یِم لونڈی چھا حجابس منٛز، تہٕ جناب زہرا سٕنٛز کورِ چھِ بے حجاب۔ جناب زینب یِمن سرن کُن نگاہ کران، اے میانیو شیرو، اے میانیو اردو، اے میانہِ عباس، وَن زینبس کرے دربارس منٛز کفالت۔ سخت ظلم سارے امام حسین۔ أمِس پیوٚو یاد۔ دوٚپُس، اے یزیٖد، حضرت سایس اوس اوٗنٹۍ۔ أمِس ووٚن وۄنۍ، دَپان، أمۍ سٕنٛدِ بارِ کوٚر دۄہَے بنٛد۔ 7 شہر دٔگۍ۔ دَپان، جناب زینب اَکہِ طرفہٕ دِوان امام حسینس آلو، بیٚیہِ طرفہٕ دِوان حضرت عباس کِس سرس۔ مگر یزیٖد